السلام علیکم۔ شیٚیمہِ ہِنٛزِ کٲشِر کِتابہِ پٮ۪ٹھ چھِ أسۍ آز سبق پَرُن، پرٛونٛژھ پٮ۪ٹھٕ چِٹھۍ۔ ٹاٹھیو بچو، چھِ پیج نمبر 48۔ بہٕ پَرٕ، تُہۍ تھٲیِو دھیان۔ پرٛونٛژھ پٮ۪ٹھٕ چِٹھۍ، سَرَے، دُپاسے، گُگوٗس، ڈنٛجہِ، کۄچھ، نُندٕ بون، عٲن گٲن، خُد مۄختار، موسیٖقار۔ پرٛونٛژھ، 15 جوٗن 2005 عیٖسوی، ٹاٹھہِ پرویز صٲبہٕ۔ وۄمید چھم وارے آسکھ۔ مامہٕ ٹوٹھ بنیو تحصیلدار، وۄنۍ چھس پرٛونٛژھٕ ڈیوٹی۔ بہٕ چھُس تٔمۍ سٕے سۭتۍ یور آمُت۔ تٔمِس ٲس جلدی، بہٕ ہیوٚکسَے نہٕ اوے ژےٚ رۄخصت ہٮ۪تھ۔ مےٚ گٔے وٕنۍ یور آمتِس 3 ہفتہٕ۔ مامہٕ ٹٲٹھِس پیوٚو سرکٲرۍ کامیو خٲطرٕ واریاہن جاین گژھُن۔ مےٚ اوس پکناوان سۭتۍ۔ دپان اوسُس، ژٕ تہِ گوٚژھکھ اسہِ سۭتۍ آسُن۔ توتہِ سوٗنٛچُم زِ یِم جایہِ مےٚ وٕچھ، تِمن مُتعلق ونہٕ ہَے ژےٚ تہِ کینٛژھا۔ وٕنکٮ۪ن چھُس بہٕ پرٛونٛژھٕ سرِ منٛز أکِس سرکٲرۍ مکانس منٛز۔ مامہٕ ٹوٹھ درٛاو صُبحٲے دفتر تہٕ مےٚ ہیٚژ یہِ چِٹھۍ لیکھٕنۍ۔ یپٲرۍ یپٲرۍ أسۍ پھیرۍ، تپٲرۍ تپٲرۍ وٕچھ پہٲڑی علاقہٕ۔ یہِ چھُ جوٚمہِ پٮ۪ٹھٕ 200 کِلومیٖٹر دوٗر۔ مامہٕ ٹٲٹھۍ ووٚن، پرٛونٛژھ چھُ سٮ۪ٹھاہ پرٛون علاقہٕ۔ پتھ کالہِ اوس یہِ علاقہٕ اکھ الگ ریاست۔ اتہِ چھُ پرٛون قلعہٕ وُنہِ تہِ وٕچھُن لایق۔ پرٛٲنۍ محل خانہٕ تہِ چھِ وُنہِ کم کاسہِ ڈنٛجہِ۔ اتہِ چھِ سڑکہِ دُپاسے لٲنن منٛز بٔڑۍ بٔڑۍ کُلۍ۔ مےٚ وٕچھ اتہِ بے شُمار راتہٕ کرٛیٖلۍ، یِمن کُلٮ۪ن پٮ۪ٹھ گُگوٗسۍ ترٛٲوِتھ۔ رازویٖر تہِ چھُ جیٚمہِ صوٗبُک اکھ بوٚڑ علاقہٕ۔ أسۍ روٗدۍ اتہِ 4 دۄہن۔ تھنہٕ منڈی نکھے چھُ شاہدرہ کٮ۪ن خوٗبصوٗرت بالہٕ تھۄنٛگٮ۪ن منٛز باغ حضرت سید غلام شاہ بادشاہ سٕنٛز زیارت گاہ۔ اور چھِ طرفاتو پٮ۪ٹھ لوٗکھ واتان۔ یہِ زیارت گاہ چھِ رازویٖرِ پٮ۪ٹھٕ 34 کِلومیٖٹر دوٗر۔ رازویٖرِ ہٕنٛدۍ واریاہ لوٗکھ چھِ کٲشُر بولان۔ شہباز رازویٖری تہٕ فدا رازویٖری چھِ اَتِکۍ مشہوٗر کٲشِرۍ شٲعر۔ شاہدرہ شریٖفَس منٛز چھِ اکھ ساینس یونیورسٹی تہِ بناونہٕ آمٕژ۔ أسۍ گٔے بدرواہ تہِ۔ یہِ چھُ بالن ہٕنٛزِ کۄچھِ منٛز اکھ مٲرۍ موٚنٛد علاقہٕ۔ مامہٕ ٹٲٹھۍ ووٚن، بدرواہ تہِ چھُ اوسمُت گُلاب سنگھ نِس زمانس تام اکھ خود مۄختار ریاست۔ بدرواہس چھِ لۄکٕٹ کٔشیٖر تہِ ونان۔ یہِ علاقہٕ چھُ عٲن تہٕ گٲن کٔشیٖرِ ہیوٗ۔ اتہِ چھُ مہاکالی ہُنٛد مشہوٗر مٔنٛدِر تہِ۔ لوٗکھ چھِ کٲشُر بولان۔ اتھ علاقس منٛز چھِ کٲشرِ زبٲنۍ ہٕنٛدۍ ناماوار شٲعر پٲدٕ گٔمٕتۍ، مثالے رسا جاوِدٲنی، وفا بدروٲہی تہٕ بشیٖر بدروٲہی بیترِ۔ کشتوار تہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ نُندٕ بون علاقہٕ۔ یہِ چھُ جوٚمہِ پٮ۪ٹھ 129 میٖل دوٗر۔ اتھ أنٛدۍ أنٛدۍ چھِ تھٔدۍ بالہٕ، یِم جنگلو سۭتۍ ؤلِتھ چھِ۔ کشتوار تہِ چھُ اکھ پرٛون علاقہٕ۔ کشتوار سرِ منٛز چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان، یتھ چوگان ناو چھُ۔ اتہِ چھُ حضرت سید شاہ فرید الدین رحمۃ اللہ علیہ تہٕ تِہنٛدِس فرزند حضرت شاہ اسرار الدین صٲبُن استان تہِ۔ حضرت شاہ اسرار صٲبنِس استانس چھِ بۄنہٕ استان ونان۔ یِم استان چھِ عٲن تہٕ گٲن کٲشرٮ۪ن استانن ہِوۍ۔ کشتوار تہِ چھِ لوٗکھ کٲشرُے بولان۔ ییٚتہِ تہِ چھِ بٔڑۍ بٔڑۍ شٲعر تہٕ موسیٖقار ؤتھمٕتۍ۔ جانباز کشتوٲری تہٕ گامکار کشتوٲری سُنٛد ناو کٔمۍ چھُنہٕ بوٗزمُت؟ کشتوار روٗدۍ أسۍ 5 دۄہن۔ پرویز صٲبا، لیکھُن کیُتھ اوسُم واریاہ، مگر چِٹھۍ زیٹھِ۔ از گوٚو یُتُے، نوِ ہفتہٕ یِمہٕ بہٕ مامہٕ ٹٲٹھِس سۭتۍ واپس، أتی کرو واریاہ کتھٕ۔ امجدس تہٕ اسلمس تہِ ؤنۍزِ سلام۔ پننِس ڈیڈی جانس تہِ ہٲوزِ یہِ چِٹھۍ تہٕ میٲنِس ابا جانس تہِ۔ چون یار سجاد حسین۔ ٹاٹھیو بچو، أتھۍ سۭتۍ گٔے یہِ چِٹھۍ مُکمل۔ تہٕ انشاء اللہ تعالیٰ صُبحس کرو أسۍ اَمِکۍ سوال۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔